صلى الله على النبي الأمي وعلى آله وأصحابه أجمعين. السلام علیکم ورحمۃ اللہ۔ دوستو، وۄمید چھِ سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے بصحت و سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ لۄکٕٹ اکھ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرائب۔ أزیُک ویڈیو کیٛاہ چھُ، یہِ آسِوٕ تۄہہِ گوٚمُت معلوٗم۔ فیس بُکس پٮ۪ٹھ وٕچھ مےٚ اکھ مولوی صٲب اکھ، یِم چھِ فرماوان کہِ صوٗفیزم گٔے کیٛاہ، یعنی کہِ صوٗفیت گوٚو کیٛاہ۔ مےٚ سمجھ مُنٲسِب کہِ بہٕ واتناوٕ یہِ لُکن تام یہِ ویڈیو، اور تُہۍ ؤنِو پتہٕ پانے میانیو عزیٖزو یتھ ویڈیوس منٛز کہِ یہِ مولوی صٲب چھا ونان پوٚز کِنہٕ اپُز۔ بہرحال، یِتھ پٲٹھۍ ونہٕ نہٕ بہٕ کٕہٕنۍ تہِ راے، راے ؤنِو تُہۍ پتہٕ پانے ییٚلہِ تُہۍ ویڈیو باضٲبطہٕ پٲٹھۍ وٕچھِو۔ چلو، أسۍ نِمو نہٕ زیادٕ ٹایم کینٛہہ، بہٕ ہاوٕ تۄہہِ یہِ ویڈیو کہِ یہِ مولوی صٲب یہِ کیٛاہ چھُ فرماوان۔ اگر بہٕ صوٗفی بیان کرٕ نا، اتھ پٮ۪ٹھ صوٗفیتُک بیان، قسمِ خدا، مطلب، مےٚ چھُ وُمرِ ییٖژاہ وٲنٛس آسہِ، بس سُہ أتھۍ کتھِ پٮ۪ٹھ کرٕ بہٕ صوٗفیت بیان۔ سبحان اللہ۔ بہٕ کرٕ نا یتھ ممبرس پٮ۪ٹھ صوٗفیت بیان۔ سبحان اللہ۔ صوٗفیت گٔے کیٛاہ؟ صوٗفی ازم چھُ کیٛاہ؟ ییٚتہِ چھُ قسمِ خدا چرسین کٔشیٖرِ منٛز ڈیرٕ وٹُن، ییٚتہِ چھُ شرابین ڈیرٕ وٹُن، ییٚتہِ چھُ تِمن ڈیرٕ وٹُن، یِم راتۍ راتس زنانہٕ مٔہنِین اَتہِ مۄٹھ دیاناوان پیٖر لٲگۍ مٕتۍ، تِمن چھُ ڈیرٕے وٹُن ییٚتہِ کٔشیٖرِ منٛز۔ پتہٕ ییٚلہِ بہٕ کرٕ صوٗفیت بیان، اَسہِ کتھ چیٖزس تھوٚو صوٗفیت ناو؟ اَسہِ کتھ چیٖزس ووٚن صوٗفیت؟ اوترے کمٕے کال گوٚو وٕچھ مےٚ قسمِ خدا اکھ بوٚڑ مولانا پننِس پانس ونن وول چرسی، یُس دپان چھُ بیٚیِس کٔمِس تام أتی مسجدِ منٛز، ہے، بہٕ ژھٕنتھ ییٚتی مسجدِ منٛزٕے غٲبٕے کٔرِتھ۔ مُجاہدن سۭتۍ تہِ چھُو تُہی تہٕ آرمی سۭتۍ تہِ چھُو تُہی۔ بے شک، بے شک۔ صحیح۔ تہٕ بڈگامیُک چھُ، بہٕ چھُس بڈگامیُکُے، بہٕ کرٕ غٲبٕے ییٚتھی مسجدِ منٛزٕے، بیٚیہِ کرٕ نہٕ کٲنٛسے فِکرِ۔ ہتا ممبرِ رسول چھُ اَمے خٲطرٕ، غٲب کرنہٕ خٲطرٕ۔ اگر وۄنۍ ژےٚ چھُے ہمت کینٛہہ، اگر یُتھ طاقت چھُے ژےٚ غٲب کرنُک کینٛہہ، اگر صلٲحیت چھے کینٛہہ، نتہٕ اگر جادوٗگری چھُے، کر چھُکھ ونان، ژےٚ چھُکھ آسان۔ تہٕ دوستو، آسِوٕ تۄہہِ اصل پٲٹھۍ یہِ ویڈیو وٕچھمُت کہِ مولوی صٲب کیٛاہ چھُ اتھ ویڈیوس منٛز فرماوان۔ وۄنۍ دِیِو تُہۍ پانے راے کہِ أمۍ مولوی صٲبن ووٚنا پوٚز کِنہٕ یہِ چھُ ونان اپُز۔ بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ کٕہٕنۍ تہِ کتھ ؤنِتھ کہِ، لیکن میانہِ حساب چھُ یہِ ونان اصل کتھ، سدا کتھ چھُ یہِ ونان۔ کیازِ کہِ اگر أسۍ ونہو کہِ صوٗفیت گوٚو کیٛاہ، لیکن از چھِ تِم سٲنۍ جوان درٛامٕتۍ کہِ از چھُ کانٛہہ نوکری پٮ۪ٹھ رِٹایر یِوان، پتہٕ چھُ ژھٕنان پھٮ۪رنہٕ زٕ نٲلۍ، پتہٕ چھُ ونان، "بہٕ ہسا چھُسو فقیٖر۔" یا یِتھی یِتھی واقعہ چھِ گژھان، کینٛہہ لونڈٕ تہِ متے پلین شیو آسان، یہِ ہسا یہِ کٔرِتھ ژھٕنان پھٮ۪رن نٲلۍ، أسۍ ہسا گٔے فقیٖرِ خۄدا۔ بہرحال، یِتھٮ۪ن ہِوٮ۪ن گٔژھ نہٕ جایی دِنۍ۔ تُہۍ ؤنِو وۄنۍ پانے یتھ ویڈیوس منٛز کہِ یہِ مولوی صٲب اوسا ونان صحیح کِنہٕ غلط۔ السلام علیکم ورحمۃ۔